اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، آج تاریخ 28 مئی 2020 اور میں ہوں آپ کی ٹیچر مہنازہ اختر، پرائمری سکول بٹ محلہ شاہ نگری سے۔ بچو، ایک بار پھر آپ کو ویلکم کرتی ہوں پیارے بچو۔ اور آج جو نظم ہم پڑھنے جا رہے ہیں، وہ دوسری جماعت کی اردو کتاب سے ہیں، جس کا نام ہے، پیارے بچو، آؤ ہم سب پیڑ لگائیں۔ نظم کا نام ہے آؤ ہم سب پیڑ لگائیں۔ ٹھیک ہے بچو؟ اوکے۔ آؤ ہم سب پیڑ لگائیں۔ جنگل احساس ایندھن خاطر۔ آؤ ہم سب پیڑ لگائیں۔ آؤ ہم جنگل بچائیں۔ پیڑ نہ کاٹیں، پیڑ لگائیں۔ ہر دل میں احساس یہ رکھ دیں، بات یہ ہر انسان کو بتائیں۔ پیارے بچو، گۄڈٕ پَرو أسۍ یہِ صف، یَتھ منٛز چھِ اَسہِ دِتھ آؤ ہم سب پیڑ لگائیں۔ گۄڈٕ گژھِ آسُن اَسہِ پَتہ یہِ پیڑ، یِم پیڑ حظ چھِ، یہِ کُل حظ چھِ یَتَتھ دِتھ، یہِ کیٛاہ چھِ؟ گوٚبرو، اَتھ کُلِس چھِ، یہِ کُلُے گوٚو پیڑ، یہِ گوٚو پیڑ، شاباش۔ اَسہِ چھِ واریاہ کُلۍ، جنٛگل تہِ چھِو تۄہہِ وٕچھمٕتۍ، پھرٛسہٕ کُلۍ تہِ چھِو تۄہہِ وٕچھمٕتۍ، دِدار، ایٖرِ، پرٛٮ۪تھ کانٛہہ کُل۔ دَپان، آؤ ہم سب پیڑ لگائیں۔ دَپان، پٔکِو أسۍ لگاوو سٲری یِمہٕ کُلۍ، لگاوو أسۍ سٲری۔ گۄڈَس وٕچھو أسۍ جنٛگل۔ جنٛگل چھو تۄہہِ وٕچھمُت؟ جنٛگل کَتھ چھِ وَنان؟ چھُنہ جنٛگل وٕچھمُتٕے؟ أنٛدۍ پوٚک چھُ اَسہِ یَپٲرۍ بَٹھیو بالو پیٚٹھۍ جنٛگل۔ احساس گوٚو احساس گژھُن۔ کیٛاہ گژھُن؟ محسوٗس کَرُن۔ چھِنہ وَنان، ہے، أمِس ہا گوٚو اَمہِ کَتھِ ہُنٛد احساس، یا أمِس ہا گوٚو محسوٗس۔ ایندھن، ایندھن گوٚو سُہ چیٖز یُس أسۍ زالان چھِ۔ یِتھ کٔنۍ أسۍ لٔکٕر چھِ زالان یا بیٚیہِ کینٛہہ چھِ زالان یا کہِ کُلٮ۪ن ہُنٛد پَن وَن چھِ زالان، تہٕ تَتھ ہٮ۪کو أسۍ ؤنِتھ۔ خاطر گوٚو کُنہِ خٲطرٕ۔ أسۍ چھِنہ وَنان کُنہِ خٲطرٕ، ہے، تَلہ ییٚمہِ خٲطرٕ کَر تا یہِ، یہِ ہا مٲلِس ماجہِ کُن وٕچھ، أہٕنٛدِ خٲطرٕ پَر، یِم چھِ ژےٚ پٮ۪ٹھ سختی تُلان۔ یِتھَے پٲٹھۍ چھِ آسان کانٛہہ چیٖز، تَتھ چھِ وَنان أسۍ پَتہٕ، ہے، ییٚمہِ خٲطرٕ کَر یہِ یوٗز، گوٚبرو۔ وۄنۍ وٕچھِو سا ٹاٹھیو بَچو، آؤ ہم سب پیڑ لگائیں، دَپان ؤلِو سٲری أسۍ لَگاوو یِم کُلۍ۔ آؤ ہم جنگل بچائیں، دَپان گوٚبرو ؤلِو یِیِو أسۍ بَچاوو یہِ جنٛگل۔ یُس یہِ جنٛگل چھِ، یَتھ جنٛگلَس کیٛاہ سبزار چھِ، یُس اَسہِ اَصٕل ہوا چھِ دِوان، سٲنِس ماحولَس چھِ صاف تھاوان، اَسہِ چھِ بٮ۪ماریو نِش بَچاوان یہِ جنٛگل۔ دَپان أسۍ بَچاوو یہِ، أسۍ کَرو نہٕ یہِ خراب کینٛہہ۔ پیڑ نہ کاٹیں، پیڑ لگائیں، دَپان یِم کُلۍ ژَٹوکھ نہٕ أسۍ کِہیٖنۍ۔ جنٛگلٕچ خرٲبی یا کُلٮ۪ن ہٕنٛز خرٲبی کَرو نہٕ أسۍ کِہیٖنۍ۔ أسۍ بَچاوو یِم کُلۍ، یِم پیڑ، یِم درخت بَچاووکھ أسۍ۔ ہر دل میں احساس یہ رکھ دیں، دَپان پرٛٮ۪تھ کُنہِ دِلَس منٛز دِمو أسۍ یہِ احساس۔ ہر اَکھ اِنسان کَرون أسۍ ہُشار۔ کیٛاہ وَنو أسۍ پرٛٮ۪تھ کٲنٛسہِ؟ کٲنٛسہِ کیٛاہ وَنو أسۍ؟ بات یہ ہر انسان کو بتائیں۔ پرٛٮ۪تھ کٲنٛسہِ وَنو أسۍ یہِ۔ کیٛاہ وَنوس؟ درخت مہٕ ژٔٹِو کینٛہہ، کُلۍ مہٕ ژٔٹِو کینٛہہ۔ گوٚبرو، آز گوٚو یُتُے ہوت سون یہِ ٹاپِک، تہٕ پَگاہ پَرو اَمہِ برٛونٛہہ کُن، اِنشاء اللہ۔ تہٕ دِیِو اِجازت وٕنکیٚنَس، خدا حافظ۔